السلام علیکم بچو، آز پرو أسۍ اول سول۔ عدنان، مےٚ حظ ٲسۍ کینٛہہ دوست سۭتۍ۔ یہِ تِمو کھیوٚو تہِ کھیوٚو مےٚ تہِ۔ بتہٕ، آیس کریم، پکوڑِ تہٕ ژیرٕ۔ ماسٹر جی، یِہوٚے کیٛاہ سا گوٚو اول سول؟ سونٛچنے حدٕ کھۄتہٕ زیادٕ تہٕ بے ترتیٖب پٲٹھۍ کھیوٚن، واریاہ مقدارس منٛز اکی ساتہٕ واریاہ چیٖز کھٮ۪نہٕ سۭتۍ چھِ اِنسان بٮ۪مار پٮ۪وان۔ چاروٲے تہِ چھِ اول سول کھٮ۪وان۔ اِنسانن پزِ نہٕ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن۔ روحی، ماسٹر جی یَس کُن، جناب، چاروٲے کیٛازِ چھِنہٕ اول سول کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ گوٚبرو، عدنان وَنان پنٛنِس ماسٹر جی یَس، یُس اَسہِ پَتہٕ کَنۍ پوٚر، عدنان اوس مٲلَس منٛز گوٚمُت کینٛہہ، یہِ اوس تورٕ یِتھ بٮ۪مار گوٚمُت۔ یہِ وَنان چھِ، پَتہٕ چھُ أمِس پَنُن ماسٹر جی پرٛژھان، سکوٗل کیٛازِ اوسُکھ نہٕ آمُت؟ یہِ چھُ أمِس وَنان ریٖزن، بہٕ کیٛازِ اوسُس نہٕ سکوٗل آمُت، بہٕ ہسا گوٚوُس بٮ۪مار، بہٕ اوسُس مٲلَس منٛز گوٚمُت۔ ماسٹر جی یَن ووٚننَس واپَس، دوٚپنَس، ژےٚ چھی کیٛاہ تھانۍ اورٕ یورٕ غذا کھیوٚمُت، اَمے سۭتۍ چھُ گوٚمُت۔ عدنان ووٚتھ أمِس واپَس، دوٚپنَس، مےٚ ٲسۍ کینٛہہ دوست تہِ سۭتۍ، پَنٕنۍ کینٛہہ یار ٲسۍ مےٚ سۭتۍ۔ یہِ تِمو کھیوٚو، تہِ کھیوٚو مےٚ تہِ۔ اَکھ کھیوٚو بَتہٕ، بیٚیہِ کھے آیس کریم، بیٚیہِ کھے پکوڑِ، بیٚیہِ کھے ژیرٕ۔ کَتہِ؟ مٲلہٕ منٛز۔ ماسٹر جی چھُس واپَس وَنان، دَپان چھُس، یِہوٚے گوٚو اول سول۔ گوٚبرو، دَپان چھُس، سونٛچنے کھیوٚن، زیادٕ کھیوٚن، بیٚیہِ پٮ۪ٹھن پٮ۪ٹھ کھیوٚن، اَتی کھیوٚن آیس کریم، اَتی کھیوٚو بَتہٕ، اَتی کھے چاکلیٹ، اَتی کھے بِسکِٹ، اَتی کھے باقی باقی چیٖز۔ یِم اَکے ساتہٕ کھٮ۪نہٕ سۭتۍ چھِ بٮ۪مار۔ ییٚلہِ واریاہ چیٖز اَکے ساتہٕ اِنسان کھیٚیہِ، پَتہٕ چھُ بٮ۪مار گژھان۔ تہٕ مطلب، چاروٲے تہِ چھِ کھٮ۪وان کیٛاہ؟ اول، تِم تہِ چھِ واریاہ چیٖز اَکے ساتَن کھٮ۪وان۔ مگر اِنسانَن پَزِ نہٕ کیٛاہ؟ اِنسانَن پَزِ نہٕ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن کینٛہہ۔ یِمَن پَزِ واریاہ کَم کھیوٚن، بیٚیہِ ترتیٖب سان کھیوٚن۔ روحی ؤژھ یورٕ واپَس ماسٹر جی یَس، دَپان چھِ، ماسٹر جی یَس کُن وَنان روحی۔ روحی چھِ بیٛاکھ کوٗر اَکھ اَتہِ آسان کلاسَس منٛز۔ یہِ چھِ وَنان پنٛنِس ماسٹر جی یَس، دَپان چھِس، جِناب، اگر چاروٲے چھِ کھٮ۪وان اُوَل سُوَل، تِم کیٛازِ چھِنہٕ بٮ۪مار گژھان؟ بَچو، بِہِو خۄدایَس حوالہٕ۔